دینش خطر گولڈن کنگ راٹس یہ چھا کنگ راٹ ہے نہ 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 سنو پلانٹ ہے سوری آش کنگ راٹ سوری یہ گوڑے کھڑا رنگا یہ کو ریڈ لم ہے یہ کو ریڈ لم گالا ہے بوز ہائی کلر سٹرین چھنا یہ چھنا ہائی کلر سٹرین اس مجھے دون اکھ تھننگ ہند خیال تھاون بیش تھاون جناب علی فٹیگیشن خیال بیسٹ سائز چھ واری اصل اومد نا مے چھ باسان ہا یہ بو سو مری اتھ چھ تھننگ واری کم گمت یم کی سائز اس اومد تھوڑا ایشو کنگ راٹ یہ کنگ راٹ کنگ روٹ گالا ریڈ لم بوز سائز و چونٹس کیا شو ترومت ہاں واری اصل سائز نا انسٹال کرت اینٹی ہل نیٹ ہاں اینٹی ہل نیٹ شنی کو ریڈ ون سی کس ویرایٹی چھ تیز کال آس مسی نا چھ دلچسپ ون سا کوس اک کیا ہونا چھ جورو مائن یہ جورو مائن ویرایٹی باکس ویرایٹی سائز واریا کم ژونٹ بیچ مجھے ژونٹ واریا کم موجود سائز آمت